اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یُس سبق اَسہِ آز پَرُن چھُ ترٛیٚیِمہِ جمٲژ ہٕنٛدِس اردو کِتابہِ منٛز، تَمہِ سبقُک ناو چھُ چنار۔ عزیز بچو، چنار گٔے بوٗنۍ۔ سانہِ کٔشیٖرِ منٛز چھِ واریاہ بوٗنہِ، واریاہ بوٗنٮ۪ن ہٕنٛدۍ باغ۔ تُہۍ چھِو وٕچھان پننٮ۪ن گامن، پننٮ۪ن محلن منٛز، ٲسۍ پٔسۍ قبرستانن منٛز، بڑٮ۪ن بڑٮ۪ن مٲدانن منٛز تہِ چھِ یِم بوٗنہِ لبنہٕ یِوان۔ یا ییٚلہِ تُہۍ گژھان چھِو سرینگر کُن، تتہِ چھِو تُہۍ وٕچھان نِشاط باغ، شالیمار باغ، ہٲروَن باغ، یِمن بڑٮ۪ن بڑٮ۪ن باغن منٛز تہِ چھِ بوٗنہِ لبنہٕ یِوان۔ تہٕ یہِ بوٗنۍ چھِ اکھ کُل اکھ، أتھۍ مُتعلق چھُ اَسہِ آزٕ پرُن۔ چنار کشمیر کا سب سے بڑا درخت ہے۔ کٔشیٖرِ ہُنٛد ساروی کھۄتہٕ بوٚڑ کُل چھُ بوٗنۍ۔ یعنی کُلیو منٛز کٔشیٖرِ منٛز ساروی کھۄتہٕ بوٚڑ کُل چھُ بوٗنۍ۔ اس کا کشمیری نام بونی ہے۔ اور یُس یہِ بوٗنۍ چنار چھُ، اَتھ چھِ کٲشِر پٲٹھۍ أسۍ وَنان بوٗنۍ۔ چھِو تُہۍ سٲری زانان۔ یہ بہت خوبصورت ہوتا ہے۔ یہ بہت خوبصورت ہوتا ہے۔ یُس یہِ کُل چھُ، یُس یہِ بوٗنہِ کُل چھُ، یہِ چھُ واریاہ خۄشوُن۔ یہِ چھُ واریاہ خۄشوُن۔ اس کا تنا موٹا اور شاخیں بڑی بڑی ہوتی ہے۔ تہٕ یُس یہِ چنار چھُ، اَمیُک تنا، یعنی اَمیُک گۄڈ، یہِ چھُ آسان واریاہ موٚٹ اور اَمِکۍ شاخ، شاخ گٔے لنجہِ، یِم چھِ بجہِ بجہِ آسان۔ لنجہِ چھِ بجہِ بجہِ آسان۔ اس کے بڑے بڑے پتے پنجے کے مانند ہوتے ہیں۔ اَمہِ بوٗنہِ ہٕنٛدۍ بٔڑۍ بٔڑۍ پنہٕ تُلۍ چھِو تُہۍ وٕچھان۔